كلا إنها لظى نزاعة للشوى تدعو من أدبر وتولى وجمع فأوعى إن الإنسان خلق هلوعا إذا مسه الشر جزوعا وإذا مسه الخير منوعا إلا المصلين. سر التعريف حمد شكر سنا رب العزة تسكن يم رب العزة أنا أسيرني يات بيهترين وقتس أندرت يات بيهترين جاي سمنك توفيق ورأتا درود عظمت غيث النبي آخر زمان صلى الله عليه وسلم بيهت يم وستان كائنات كس رب سند طرف الله تعالى سند شودت صاف دين واتنو عنوان آستي آيت تلاوت کرن تلائي ترم الفكر رب العزت کرن بيان كلا إنها لغا بے شک جهنم حاسا چو سنار یت نارس شول چو وطن نزاعت لشوا امی نار سوت حاسا روزی لوکن هوند ارجن هوند یور ڈانچ بس ماز روزن خصوصا چھ یہ لفظ یوان استعمال کرن یس انسان بچک ماز یہ ماز حاسا دزے امی سوری امی نار سے ارجن ہوند ڈانچ روز تدعو من ادبر وتولا یہ نار دی آلو من ادبر كم تور دنيا اندر ات حقس كن تار وتولا بيكرن روغر دني بوت پھرن رب العزت کرن بیان كلا انها لغا نزاعة للشوى تدعو من ادبر وتولا وجمع فاوعى ام پت کرن یہ مال جمع بڑے اہتمام سان باقی تھو نے ام کنی چیز کھایا مال یوت کر ام جمع رب العزت بروٹ کن پن مقدس کتاب اندر فرماوان ان الانسان خلق هلوا بے شک یہ انسان او لالچی پد کرن یا او حریص مال خاطر پد کرن اذا مسه الشر جزوعا يل شر چوس واتان ام پت چو بیوان جزا تو فضا کرن وول کرکنات چو دیوان میں کیا گووی ہے وَإِذَا مَسَّهُ الْخَيْرُ مَنُوعًا يل اللہ تعالی کرس چوس نوازان فضل تو مال چوس عطا کرن تل چو بیئی پانن عطا کرن بند علماء کرن بیان فرماوان ایک طرف چو بنائی جموع مال جمع کرن وول بيك طرف چو بنائي منوع اتھ رکاون بول رب العزت فرماون وَإِذَا مَسَّهُ الْخَيْرُ مَنُوعًا مگر سوائن کم إِلَّا الْمُصَلِّينَ نماز پرن والن ہن صفت چھو نئی کی یم نماز چھ پرن مگر قوم نماز الذين هم على صلاتهم دائمون يم پنن نمازن پر چھ ہمیشہ گی برتا تہند صفت چھون یہ کہ برون کن والذین فی اموالهم حق معلوم تم گئی تمی مومن یمن پنن مالن اندر مقرر حصت حق چھ آسان تھومت الگ کرے مکر اللہ تعالیٰ نے عنایت مے ہسا چھ اللہ تعالیٰ سند یوت حق امہ مز مگر قوم یم نماز پرن ول چھ آسان اوے وچھو تو اکثر قرآن یل تہ زکات کو حکم کور اتت آئی ز چیز اکوٹ و اقیموا الصلاۃ و آتوا الزکا یس نماز پرن ول انسان چھ آسان یہ چھ آسان زکات دن ول صحابہ کرام اس بیان کران فرماون اس من لم یزکی فلا صلاۃ له یوز شخص نے
زکات آسہ دیوان امس شخص سن چھنہ نماز تہ کہین یہ کتہ چھ ممکن کہ اکہ رکنچ آسہ ادائیگی کران بیکس رکنس نش آسہ روگردان تتس آسہ پنن اتھ بند کران تو رکاوان مومن چاہے مال رنگ کمزور ایسن طاقتور ایسن اللہ تعالیٰ چھ تھکان مومنن ہند پن مقدس کتاب مز فرماوان الذین ينفقون فی السراء والضراء مومن گئی تمے یم خوشحالی اندر تہ اللہ تعالیٰ سند وتہ مز خرچاو والضراء اگر یمن تکلیف تہ چھ آسان تنگی تہ چھ آسان مگر رب سند وتہ اندر دنس چھ نہ یم پنن اتھ بند کران یم چھ توتہ دیوان اگر یم مالی طور آسان کمزور تہ الذین ينفقون فی السراء والضراء والكاظمین الغیظ بی چھ مومنن ہند صفت یم چھ ژکھ ژاپن ول والعافین عن الناس بی چھ یم عام لوکن معافی دیوان یم چھ نہ رتھن تہ پینتن پیٹھ لوکن انتقام ہیوان کین مگر عظیم ترین صفت چھ یمن یم چھ نہ پنن اتھ بند کران کین کیازِ یمن چھ خبر اسہ چھ تنگی بہ خرچاو رب سنز وتہ منز مثل الذین ينفقون فی سبیل اللہ کمثل حبہ کیازِ یمو چھ نہ قرآن پوٚرمت آسان یم رب سنز وتہ اندر چھ خرچاوان تہنز مثال آیہ دنہ کمثل حبہ تمہ اکہ دانچ مثال انبتت سبع سنابل فی کل سنبلۃ مئۃ حبہ ییلہِ زمینس منٛز اکھ دانہِ پھوٚل چھُ وَوان اتھ دانہِ پھٔلِس چھِ کھسان سَتھ ہیلہِ ہر أکِس ہیلِس منٛز چھُ آسان اکھ اکھ ہتھ پھوٚل وَوان کٔژ چھُ اکھ دِوان چھُس اللہ تعالیٰ أکِس بدلہٕ سَتھ ہتھ یہِ چھُ مومِنس بَڑٕ اللہ تعالیٰ ہس پٮ۪ٹھ بروسہٕ آسان یہِ چھُ چاہے تنگی آسہِ چاہے خوشحٲلی أمِس آسہِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ وَتہِ اندر خرچاوَن وول آسان وما تقدموا لأنفسكم من خير تجدوه عند الله هو خيرا وأعظم أجرا مومن یہِ پانَس برونٛٹھ نیکی چھُ سوزان حقیٖقتَس اندر لَبہِ یہِ اَتھ پگاہ خٲر اجرکہِ اعتبار لَبٮ۪س بَڑٕ عظیٖم یہِ چھُ پانَس برونٛٹھ کُن سوزان یِم چیٖز الذين ينفقون اموالهم بالليل والنهار مومن گئی تمے یم دوہلی تہ راتس تہ یہ پنن مال چھ خرچاوان آسان سرا وعلانیہ مل چھ یم سری طور یہ مال خرچاوان مل چھک اللہ تعالیٰ توفیق کران عطا اعلانن تہ چھ خرچاوان برونٛٹھ کُن رب العزت فرماوان فلاہم اجرہم عند ربہم ولا خوف علیہم ولا ہم یحزنون یمن چھُ رب سی نِش اجر نہ آسہِ یِمن پگہہ خوف تہٕ نہ آسہِ یِمن پگہہ کُنہِ قٕسمُک غم کمہِ دۄہ ییٚمہِ دۄہ اکھ شخص پنٕنِس مٲلِس نِش ژلان آسہِ پننہِ ماجہِ نِش ژلان آسہِ خصوٗصن دُنیاہس اندر چھِ خانٛدارٮ۪ن مٔنٛزۍ خانٛدار سٕنٛدِ خٲطرٕ پنٕنۍ آزاد دِنہٕ خٲطرٕ تہِ تیار گژھان أسۍ چھِ تَمچہِ مِثالہٕ دُنیاہَس منٛز وٕچھان خانٛدارَس چھِ مٔنٛزۍ کِڈنی بکوٹ آسان خراب خانٛدارٮ۪ن چھِ دِنہٕ خٲطرٕ تیار گژھان یا آسہِ سُہ دۄہ ییٚمہِ دۄہ یہِ خانٛدار یی یہِ وَنہِ خانٛدارنہِ دَپٮ۪س مےٚ چھِ یِتھٕے رَس کھنٛڈ پَرٕ تٔمِس تہِ تَرِ فِکرِ أمِس کیٛاہ غرض چھُ علامہ اِبنِ کثیٖر رحمتہ اللہ علیہ کَران بیان یہِ خانٛدارٮ۪ن دَپٮ۪س دَپٮ۪س ییٚمیُک چھا آز پانَس چھُے خطرٕ باسان تَمیُک حظ چھُ مےٚ تہِ خطرُک اندیش لِہذا آز ہٮ۪کَے نہٕ ژےٚ بہٕ اکھ رَس تہِ دِتھ یہِ آسہِ سُہ دۄہ ییٚمہِ دۄہ مال خرچاوَن والٮ۪ن رۄب العزتَن کوٚر بیان لَہُم اَجرُہُم عِنٛد رَبِّہِم وَلا خَوْفٌ عَلَیْہِم وَلا ہُم یَحزَنُون کانٛہہ غم تہٕ کانٛہہ خوف آسہِ کیٛازِ یِمو آسہِ پانَس برونٛٹھ یہِ نیکی سوٗزمٕژ صحابہِ کِرامَن ہُنٛد دور ییٚلہِ وٕچھو لَن تَنَالُ الْبِرَّ حَتَّى تُنْفِقُوا مِمَّا تُحِبُّونَ
واتو نہ تیتس کالس نی کہ یتس کالس نہ پنن ٹوٹ چیز خرچ گئی رب سنس بچ مس معروف صحابی ابو طلحہ الانصاری رضی اللہ عنہ خضر باغ اخ عظیم باغ یہی پیش کران محمد الرسول اللہ صلی اللہ علیہ وسلم کیا آیت طرف نہ فکر لن تنالوا البر حتى تنفقوا مما تحبون اخ وقت واجی سو وقت لا یاتی ین علی الناس زمان لوکن واجی سو زمان یتو سرسی آس طواف کران بالذهب سن ہے پتہ آس زار پار لوکن کران ہے میں رٹ تو یہ صدقس من لن یجد احدا کنس اکس لبن تم دپس اچھا اللہ تعالیٰ کرم پن یاری اس چون سن ضرورت کی آ گو پونس روپی بیا گو سن آسک دپان یہ رٹو تم آسک دپان اللہ تعالیٰ ہن چھ برکت کرمت اس رٹو نی یہ سن یہ کور بیان نبی آخر الزمان صلی اللہ علیہ وسلم یہ وقت یہ امہ وقت کرک پیشن گوئی کرے ہے انسان کوشش ام وقت دن مگر کنس لب یہ اخ انسان کنس منت ہاوان یہ کنس مدد کران ام چھ پنہ جائے شاید چھ بس منت ہاوان نا منت چھ امس تم سنس امس بروٹ کن یت کر سا مدد یا چھ آز یہ شخص پگہ ترسک تو مے گھس نا بروٹ کن یون کھانا بہ دمہ تمس پن مال مگر سہ آس نا چون مال رٹنے خاطر تیار کی لہذا سو وقت تم دہ تم ایام چلان یت من رب العزت کور بیان یا باغی الخیر اقبل خیر ساران والے تہ کہون رتن خرچا مگر ونکس ات جنتس درواز یل آز ٹھوک ٹھوکا دروازس کرن آزا یل ات خرچاونس انفاق فی سبیل اللہ ات کر زیادتی و یا باغ یا شر اکثر شر ساران والا مکر بس رمضان المبارکس چھ اللہ تعالیٰ سنز رحمت پرجوش آسان ون سپد ٹھ رب سندس ات رحمت شامل سارعوا الى مغفرت من ربکم مان مان لگو اخ اکس سر جنت سارنس مز علماء اظام اس بیان کران فرماون اس من نافس فی دینی کا فنافس ہو یس چھ دینی معاملات اندر اسی یسان بروٹ پکن یس اللہ تعالیٰ سنز وتہ اندر اسی ہاتھ روپی دیوان سزت دپان بہ دم زہ ہاتھ روپی بہ دم بیاکھ چیز مگر تحت اس لگ مت دنیا یہ کام اخ اکس سی مان کم بنو کت مکان تیت بناوس ام سندس مکانس گھس نا کہین وقت روزن چھنا ملکن ہند دعا ضرورت چھن کھان مومن تو مسلمان صبح کر ملک نازل سپدان دعا کر اللہ تعالیٰ منگان اللہم آت منفقن خلفا رب العزت اس چان وتہ اندر خرچا وول امس کر زیادتی عطا ون یم ات بند کورمت کیاز مل امس یہ شیطان تہ ورگلاوان کیاز یہ شیطان امس مند حکم کران کمیک یعدکم الفقر و یأمرکم بالفحشاء یہ امس دپان اگر ہے ام مز کی وتھی تو بنک فقیر ژ گھ مالی طور کمزور یہ شیطان سند وسوس چھ آسان مگر بیکہ طرف یہ شیطان چھ حکم دیوان فحشاتن مگر رب العزت چھ چھ بلاوان پنس مغفرتس کن عظیم ایام چھ چلان یمن عظیم ایامن پزی اس ات معاملس من اخ اکس سی سبقت کرن سارعوا الى مغفرة من ربكم مان مان لگو کائنات کس ربس ات رب سنس جنت سارنس مس مکل دنیا امام
يشو آز بغا كالكت مگر اصل زندگی شتتی يمي خطر تي نيكي برونت كن سوزك لا حسد إلا في سنتين حسد يشو منح آمد کرن يتكين كائناتك ربن كور شيطان سند شرنش اچھو گوڑی التلاوت شروع کران اعوذ باللہ من الشیطان الرجیم رب بسی شیطان اسنش پناہ منگان اتکین امیس شیطان اسنش انسان چو پناہ منگان اتکین چو یو پناہ منگان کمیس نش ومن شر حاسد اذا حسد مگر یہ چو لفظ حسد مگر مراد چو رشک دون شخص سید حق اکثر رشک کریت نبي كريم صلى الله عليه وسلم وقر بيان فرموك لا حسد إلا في سنتين حسد چون رشق چون اچونا غبتا مگر دون چیزن منز آخ چیز گو رجل آتاه الله الحكمة فهو يقضي بها ويعلم بها الناس يمس الله تعالى حكمت آس عطا کرنس امی حكمت مطابق آس فصل کر بیس لوکن حچنا من مراد چو علم بيكي جايش الفاظ آمج آتاه الله القرآن يمس الله تعالى قرآن اسي قرمت آتا پتا اسرات است دوه سي پرا امس سيت پزيت رشق کرون علم سيت ربا امس سيت علم قرمت آتا يا چو لوکن دين حشناما ربا ما کرتا ام خود زيادة آتا بو حشنا وقت ام خود زيادة بياغو ربا يوالون زمين سي ما پاکنا بروت يشون صحيح برونت كن شو آمد بياك شخص ورجل آتاه الله مالا يمس رب العزة مال قر آتا يسي مال الله تعالى سيزي وات مزاج خرچاوا بياك اس رشق کرن رب احمد کرتا آتا بخرچاوا چاني وات اندر امس شخص سن خوات زياد ما يمن دون چیزن اندر گس ایک شخص بڑ رشق آسو عرش والرب شي كران بيان دبان شي يبنى آدم انفق سخرچا انفق علي كل سخرچا وك بخرچا وك تي پيات اچو قيد اخمارو پيات اسمانان چه الجزاء من جنس العمل بدل تي تتو يس عمل آسي انسان سن مثلا فذكروني اذكركم فكر مي ياد بكرت سياد احفظ الله يحفظك ذكر الله تعالى سن الدين حفاظت رب کر جهن حفاظت ان تنصر الله ينصركم ذكر رب سن الدين مدد رب کر جون مدد تیش یتت يا ابن آدم انفق ابن آدم خرچاو بن خرچاون وول الله تعالى سن وتی اندر اون فيك عليك با خرچاو تے پ ضرورت چا امی کچین ویم کچ سمجھن ضرورت اسی سار اللہ تعالی ان کور مال عطا ونی گسی اللہ تعالی یہ مال دن پنی وتے اندر خرچاو نو توفیق حدیث مبارک اندر آمد آز چھ سری پریشانی اندر مبتلا چھنا کم کم دج بہوانی چھن می ونکنس عادل صاحب دراو یم دنیا يوز هر هميش مفتي صاحب اس پت پت آسا مي باسا ييتا لائت مفتي صاحب مدينة شريف آو عادل صاحب اس سويت آسا ونکس وز خبر صاحب دراو يم دنیا الله تعالى ولنس پنس رحمت اس حدیث مبارکن اندر آمو داو مرضاكم بالصدقة پنن مریضن کریو یلاج کمی سويت صدق دن سويت یہ چھو مجرب یہ چیز علامہ ابن القیم رحمت اللہ علیہ کرن بیان کی جائے الوابل الصیب چھو معروف کتاب انسان دعات اندر فرماوات دما فَإِنَّ لِلصَّدَقَتِ تَعْسِيرًا عَجِيبًا اچھو عجیب اخ تاثیرات صدقہ فِي دَفِ عَنْوَائِ الْبَلَى وَلَوْ كَانَتْ مِنْ فَاجِرٍ اَوْ مِنْ ظَالِم مصیبت پریشنی چھوس ام سید کائنات کو رب دور کرا پت کون آسی خرچاون وول ظالمی یہ کہہ آسن فجری بلکہ لفظ کرمت استعمال علامہ ابن القیم صاحبن آو من کافر
كافري أستني شخص دبان يافتشو وهذا أمر معلوم عند الناس يافتشو لوك أنش معلوم أميك علم هافتشو لوك أن يافتش هجمان خبر خاصتهم وآمتهم وأهل الأرض كلهم چاہے لوکن اندر خاص چھ عام چھ چاہے زمین وال چھ تمو ہسا چھ امیک تجربہ کرم یوتا تہ رب سند وتہ مز خرچاون یی تیوتا چھس کائنات کو رب پریشانی مصیبت دور کرا معروف کتاب علامہ ذہبی صاحب سیر عالم النبلاء آت اندر معروف اخوا کیا دپا ان رجلا سال عبد الله بن مبارک شخصا کر سوال عبد الله بن مبارک سے بس دولت ہے میں ہستی یت کیا تھا ان درامت اتر چ وسان کون اتر چ زخم ینہ ہز میں بلانی ایم ہز کرنس بہ واری پریشان حتا کہ میں ہز تروی نہ کان ڈاکٹر جیمس نہ بگوس مگر ینہ ہز میں بلانی امی شخص سا ون اذهب وحفر بئرا قص نير کن کروراك في مكان يحتاج ناس فيه الى ماء تس جاي ياد جاي لوکن آسي آبس آبچ ضرورت تريشن ضرورت فإني ارجو پس مچه امید کہ يلس سو کرور کھنک تمن کاری اللہ تعالی چشم آتا اور چا کیا گسی و یمسک ان کا دما اللہ تعالی کری چون خون یون بند ففعل الرجل شخصا کر یہ کام ذالک فشفاه اللہ کائنات کو رب نے دتنا شفا اچھا تاثیر یوت رب سے وات اندر خرچا وک اللہ تعالی کر چین مشکلات چانی پریشانی کر کائنات کو دو خصوصا یم جسم چ پریشانی جسم کی دد داو مرضاكم بالصدقه مگر ایم نی چیس واری اپت یل بنوی خرچا رب سن دی واتمن تل چوک دمن بشوت پان زکات اس لایق پاتیل بیاخ معاملو چ واتان پات چیس پان ای تارا فکر تو چوک زکات اس لایق اوسمت کین کین چوک نو اوسمت تراب یہ وہم ما نقصت صدقه من مال ی رب سن دی وات اندر خرچاون زکاة دین خیرات کرون ایم سیتنا گسن چون مال کم کی یاشی چا وہم ایم سیتنا حکن چون مال کم گسن بلکہ بلال رضی اللہ تعالیٰ انواز کروک بیان فرمواز انفق یا بلال اے بلال خرچاو رب سے جبا چما ولا تخش من ذل عرش اقلالا مبر یہ خوف عرش وال آگنا کرنے چونس مال اس کمی کی بلکہ کری کائنات کو رب امی خرچاون سچ مال زیادہ آتا قیامت اکس منظر پنن گنہن مطابق آئیسی اخ انسان ات ار قسمت پھٹ بوت یہ گنہ آسنس دوت آئیسی ار قسمت پھٹ بوت کیا جا آفتاب آئیس نزدیک مگر ستن انسانن کری کائنات کو رب پنن سایس تل سائے سبعت یذلهم اللہ فی ذلہ یوم لا ذل الا ذلو یم دن اللہ تعالی سن سایہ بغیر بے کئی سون سایہ اس اور یم شخص ون راس اخ شخص و رجل تصدق بصدقه سو شخص یس اللہ تعالی سن وات مند اوس خرچا ون و پتہ اوس تت کین خرچا ون اگر دشنے ات اوس خرچا ون کھوبر سس نہ پتہ لگان امس تہ کر پنہ سایہ تل سایہ کائنات رب بلکہ چھ حدیث اک الفاظ کل عمر ام فی ظل صدقته ہر کا انسان کر سایہ پنس ات صدقس تحت حتا یقضا بین الناس تیس کالس لوکن ہن فیصلہ یہ کر تیس کالس کا سایہ تل آسی یس ام خرچو مت آسی اللہ تعالی سن وجہ اندر گو اللہ تعالیٰ کرس تم دہ چائے یم دہ ساروی کھت بڑ پریشانی آس تم دہ کرس اللہ تعالیٰ ام پریشانی نش آزاد ضرورت چھ یمن چیزن ہنس ون آو
فإن طابوا وأقاموا الصلاة وآتوا الزكاة فإخوانكم في الدين. ديني باي چار خطر آو يه صدق يه زكاة ياو تايم خطر شرائط و اندر اخشارت مقرر کر. اگر اي حض يمو توب كور پت پرخ نماز تي بيدي تخ زكاة يمو حض تهن ديني باي يمو حض تهن ديني باي اور حقیقت اس اندر شو آز اسے امی چیزک ثبوت دیون آز شو امی چیزک ثبوت دیون کافی از اسے دیون اللہ تعالیٰ انچی تیم تی مومن بند یت جلسس مز تھائمت اخ شخص آو نا ون نہ بہ کیں دپن مولوی صاحب لکھ مین 50 ساس روپیہ اوتتان یتھی والدین چھس نا ٹھیک اللہ تعالیٰ سم گو ربا شفائی کامل کر سا ربا شفائی عاجل کر سا ژور یار سمکھے یتھی مسجد مز دپک مولوی صاحب سانہ طرف اخ لچھ روپیہ یہ تہذ چاک حس چاک تہ دس تم اللہ تعالیٰ کرن کاربار برکت عطا رب کرن پن یاوری عطا اللہ تعالیٰ کرن پن برکت عطا امہ علاوہ لسٹ اس بڑ عظیم لسٹ بڑ زوٹ لسٹ ایک مومن ایم تہ دت مسجد شریف 10 ساس روپیہ بیک مومن تہ دت 10 ساس روپیہ نا ون چھ ونکن ضرورت کی ممکن چھ یت جماعت مز ما اس بی تہ سو یس اس مشد گو یم نہ پن نا ون عظیم چھ ایام چلن عظیم چھ دوہ چلن ونکن پزہ اس ات معاملس مز اخ اکس ست کیا کرن مان مان لاگن سارعوا الى مغفرة من ربكم وجنة الله تعالى سنس ات جنة تست مغفرة تست لگو اخ اكي ست مان مان يمي سنی ون نای چو الله تعالى کرو پنن انام آتا پنن رتر تخور آتا کهن حرد چون يتي هكس تود وچت سوان مولي صاحب يوت از اس لکھو تم سننا چاکا الله تعالى سن بند اس کن گزشت ایسی اجتماع اوس شاہین محلس اندر پتمس رمضانس مز تت وت واریہ اشخاص تقریباً گئی اس تت اللہ تعالیٰ سن فضل کرم سے 500,000 روپیہ آج اس تمہ کھت زیادہ توقع اللہ تعالیٰ سن فضل کرم سے اللہ تعالیٰ کرن تہندس تجارتس برکت عطا رب کرن تہندس مالس برکت عطا اتھے کن چھ شنگل پورے نا ٹھیک اخ برادر اخ سہ ونکنس نبر علاج خطر سمیر احمد رتھر صاحب اللہ تعالیٰ منگو ربا شفائی کامل کر سا ربا شفائی عاجل کر سا ربا شفائی کامل کر سا شفائی عاجل کر سا ونکنس اس چند وری حس جمعیت اہلی جموں و کشمیر خطر چند بڑ مختص آسان محمد رمضان ڈار صاحب نور محمد بٹ صاحب جان محمد ڈار صاحب غلام نبی شاہ صاحب یم وتھن یت پوہرس اندر تو یم کرن چند حس امہ علاوہ اگر کنس تہ سہ ون اس بلکہ ون تہ ضرورت کی اس کرو تم سند خطر دعا اللہ تعالیٰ کرن تم سندس تجارتس برکت عطا رب کرن تہندس مالس برکت عطا نور محمد صاحب ست وت محمد رمضان ڈار صاحب جان محمد ڈار صاحب ست وت غلام نبی شاہ صاحب امہ علاوہ اس وارین ہند چونکہ یہ لسٹ بڑ زیوٹ خصوصاً کر شروعات اس صدر حلقہ صدر حلقہ اس مظفر صاحب تم کر شروعات دون میان طرف 5,000 روپیہ اللہ تعالیٰ کرن امس تہ پن برکت عطا اللہ تعالیٰ کرن امس تہ پن یاوری عطا محمد یوسف لون صاحب 10,000 روپیہ اللہ تعالیٰ کرن ام سندس تجارتس تہ برکت والدین ولنس اللہ تعالیٰ پنس رحمتس مشتاق احمد خان صاحب 10,000 روپیہ اللہ تعالیٰ کرنس تجارتس برکت عطا رب کرنس پنس مالس اندر برکت عطا ہیرمس پورس اندر چھ چند خطر بشیر احمد بٹ صاحب بی غلام احمد بٹ صاحب تم کھسن ہور تم کرن تت چند حس اتھے کن چھ بی تہ اس کی افراد یمو 5,000 روپیہ مسجد شریف حس دیت محمد اسماعیل صاحب 5,000 روپیہ نور محمد بٹ صاحب 5,000 روپیہ عبد المجید میر صاحب 5,000 روپیہ ایک شخصن 1,000 روپیہ مول موج چھس نا ٹھیک اللہ تعالیٰ منگو ربا شفائی کامل کر سا عطا شفائی عاجل کر سا عطا عبد الحمید وانی صاحب 3,000 روپیہ محمد رمضان ڈار صاحب